السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ امید چھِ تمام رفیق شفیق دوست آسن خیر و عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ یہِ ویڈیو کٔرۍزیو گۄڈٕ شیئر، ادٕ بوٗزِو۔ بہت اچھی بات بتانے جا رہا ہوں جو ہمارے کشمیر میں ہو رہا ہے نکاح کے حوالے سے۔ تُہنٛدِ سپورٹ کہِ وجہ سۭتۍ چھُس بہٕ منٛزٕ منٛزٕ نکاح کہِ حوالہٕ تہِ کتھ تۄہہِ تام واتناوان۔ أکِس جوانس، أکِس لڑکس ییٚلہِ نکاح چھُ یِوان کرنہٕ، مےٚ چھُ پانہٕ وٕچھمٕتۍ پتہٕ وتہِ پٮ۪ٹھ یِم ونان، توے گوس بہٕ مجبوٗر تۄہہِ سۭتۍ یہِ کتھ شیئر کرنس۔ کانٛہہ ما آسہِ، سُہ یی امہِ نِش باز۔ بہٕ چھُس تۄہہِ بارہا ونان، ہر کانٛہہ چھُ بیٚنہِ وول، ہر کانٛہہ چھُ کورِ وول۔ اس لیے ییٚمہِ چیٖزُک اجازت چھُ شریعتن دیُتمُت، تی پزِ اَسہِ کرُن۔ مےٚ وٕچھ عام، ییٚلہِ کٲنٛسہِ لڑکس خانٛدر چھِ کران تہٕ بیٚیہِ کٲنٛسہِ کورِ، دۄشوٕنی ہٕنٛز چھِ یِوان شکایت۔ یِمن چھُ اللہ تبارک و تعالیٰ ہن عزت آسان عطا کوٚرمُت، خانٛدر کوٚرُکھ، یہِ چھُ عزت آسان، کیازِ انسان چھُ تمام گۄنہو نِش بچان۔ مگر عجیب چھُ معاملہٕ یہِ، یہِ نکاح چھُنہٕ سانہِ خٲطرٕ ہدایت بنان کینٛہہ، یعنی کہِ رحمت بنان کینٛہہ، بلکہِ یہِ چھُ سانہِ خٲطرٕ زحمت بنان۔ کمہِ اینگلہٕ، کمہِ رنگہٕ چھُ یہِ سانہِ خٲطرٕ زحمت بنان؟ ییٚمہِ رنگہٕ۔ اگر کٲنٛسہِ بُرٕ لگہِ، مےٚ دیٖزیو معٲفی، لیکن مےٚ چھُ پننیو کنو بوٗزمُت تہٕ پننیو أچھو وٕچھمُت یہِ برٛونٛہہ کنہِ۔ ییٚلہِ خانٛدر کوٚرُکھ جوانس، وۄنۍ ییٚمہِ ساتہٕ أمِس راتھ چھِ آسان پننہِ خانٛدارنہِ نِش گُزارٕنۍ، فرسٹ ٹایم، فرسٹ نایٹ یَتھ وَنو أسۍ، یہِ خانٛدارِنۍ چھِ سون سکوٗن، سون اطمینان آسان۔ مگر اَسہِ بنوو یہِ نکاح لذت خٲطرٕ، مزٕ خٲطرٕ، چاشنی خٲطرٕ۔ أسۍ چھِنہٕ ییٚمہِ نیتہٕ کران کینٛہہ، یہِ چھُ نکاح سنت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم مانومُت۔ یِہوٚے جوان چھُ نکاح کران، یہِ چھُ پتہٕ تمہِ رٲژ نیران، ییٚمہِ ساتہٕ یہِ پننہِ خانٛدارنہِ سۭتۍ گۄڈٕنِچ راتھ چھُ گُزاران، تمہِ پتہٕ چھُ یہِ نیران سڑکہِ پٮ۪ٹھ بیہنہِ۔ سڑکہِ پٮ۪ٹھ بِہِتھ چھُ أمِس یار دوس یِوان اور أمِس چھُنہٕ یہِ تہِ خیال روزان، یہِ چھُ ساروی کھۄتہٕ بہتریٖن دوس چھُ، سۄ چھِ میٲنۍ خانٛدارِنۍ، ساروی کھۄتہٕ بہتریٖن تہٕ قریٖبی دوس۔ أمِس چھُنہٕ یہِ تہِ خیال روزان، مےٚ کیٛاہ چھُ وَنُن۔ ییٚلہِ نیران چھُ سڑکہِ پٮ۪ٹھ بِہِتھ چھُ پننٮ۪ن یارن دوستن اندر تہٕ لاگان چھُ یہِ پنٕنۍ سٹوری ونٕنۍ کہ میں نے اس رات اپنی بیوی کے ساتھ کیا کیا ہے۔ پنٕنۍ تِم حرکات، سکنات، یہِ چھُ یہِ سورُے باوان کٕمن؟ دوستن۔ اور کورِ ہٕنٛز حالات تہِ، لڑکی ہٕنٛز حالات تہِ یِہوٚے، سۄ تہِ چھِ نیران پننہِ سہیلی، یِم وٮ۪س چھِ تٔمِس آسان، تِمن رٹان أنٛدۍ أنٛدۍ، ونان پتہٕ سٲرٕے پنٕنۍ امہِ رٲژ ہٕنٛز دلیٖل، میں نے اپنے شوہر کے ساتھ کیا کیا ہے یا میرے شوہر نے میرے ساتھ کیا کیا ہے۔ دۄشوے۔ حقیقت چھُ، اللہ پاک کی قسم، یِم واقعات چھِ برونٛٹھ کُن یِوان، رونما گژھان۔ یاد تھٲیزیو، یُس یہِ کرِ، خانٛدار ونہِ پننہِ خانٛدارنہِ ہُنٛد راز بیٚیِس جایہِ، اور خانٛدارِنۍ ونہِ پننِس خانٛدار سُنٛد راز بیٚیِس جایہِ، یِمن پٮ۪ٹھ چھِ خدایہِ سٕنٛز لعنت، بیٚیہِ تمام فرشتن ہٕنٛز لعنت۔ پتہٕ چھِ لُکھ ونان، ہے، اسہِ نَے چھُ، دپان، ہے، خانٛدر کٔرِتھ چھُ ہدایت میلان، خانٛدر کٔرِتھ چھُ گۄناہو نِش بچان۔ تہٕ تُہۍ کتہِ بٔچِو، ییٚلہِ نہٕ تۄہہِ پنُن راز ہیٚکوٕ چھُپٲیِتھ؟ یہِ چھُ خانٛدارس تہٕ خانٛدارنہِ خانٛدارس تہٕ خانٛدارنہِ نزدیٖک اکھ معاملہٕ آسان، یہِ چھُ راز اکھ۔ بہٕ کِتھ کٲٹھۍ وۄتھٕ تھوٚد تہٕ بہٕ وَنہٕ پنٕنۍ رازٕچ کتھ سڑکہِ پٮ۪ٹھ؟ اس لیے چھِ میٲنۍ گُزٲرِش، مےٚ ووٚن تۄہہِ، یِمن پٮ۪ٹھ چھِ لعنت اللہ تبارک و تعالیٰ سٕنٛز، بیٚیہِ فرشتن ہٕنٛز۔ یاد تھٲیزیو، اگر زندگی میں سکون چاہتے ہو، اگر زندگی میں کامیابی، کامرانی چاہتے ہو، اللہ سے ڈرو۔ اور یہِ نکاحٕکۍ شرٲیِط چھِ، تِم کٔرِو پانس پٮ۪ٹھ ایپلاے۔ اور یِم نکاحٕکۍ شرٲیِط چھِ، یِم پٔرِو پانہٕ، نکاحٕکۍ مسٲیِل یِم پٔرِو پانہٕ۔ پننہِ خانٛدارنہِ ہُنٛد راز یا خانٛدارِنۍ خانٛدار سُنٛد، یِم راز مہٕ بٲیِو نیٚبرٕ کَنۍ سڑکہِ پٮ۪ٹھ کینٛہہ۔ آج کے دور میں، آز چھِ تِتھ کٲٹھۍ یِوان یِم راز باونہٕ سڑکن پٮ۪ٹھ، یِتھ کٲٹھۍ اکھ سیلہِ وول چھُ آٹوَس منٛز کرٛٮ۪کہٕ آسان دِوان، اسی طرح ہر جگہ یہی باتیں ہوتی رہتی ہے۔ اس لیے میں تمام اپنی بہنوں سے بھی، اپنے بھائیوں سے بھی گزارش کرتا ہوں کہ اللہ کے لیے، اللہ کے لیے ایسا نہ کرے۔ آپ اپنا راز کسی کو نہ بولے۔ ہاں، ییٖژہن چھِ، اگر نہٕ میٲنِس بٲیِس نکاحٕکۍ مسٲیِل چھِ پتہ، وہ کنٹیکٹ کرے علماء کے ساتھ، تِم ونن تٔمِس۔ اگر نہٕ میانہِ بیٚنہِ مسٲیِل چھِ پتہ، وہ کسی عالمہ سے کنٹیکٹ کرے اور ان سے پوچھے، وہ بات ٹھیک ہے۔ مگر یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ یہِ چیٖز، اتھ چھُنہٕ شریعت اَسہِ اجازت دِوان، اسلام اجازت دِوان کینٛہہ۔ بہٕ یہِ پننہِ خانٛدارنہِ سۭتۍ کرٕ، پتہٕ دۄشوے نیرو صُبحن، اکھ خانٛدارِنۍ نیرِ اکہِ وتہِ، خانٛدار نیرِ بیٚیہِ وتہِ تہٕ لاگن یِہوٚے چھُکاوٕنۍ، ہم لوگوں نے کیا کیا ہے۔ یہ نکاح چاشنی کے لیے نہیں ہے، یہ لذت کے لیے نہیں ہے، بلکہ یہ رسول اللہ صلی اللہ علیہ وسلم کی سنت ہے، وہ بھی پیاری سنت ہے۔ نکاح کرنے والوں سے میری یہی التجا ہے، اب جو لوگ نکاح کرنے جا رہے، ان سے میں کہہ رہا ہوں، تب تک نکاح مت کرو جب تک نکاح کے مسائل نہ پڑھو گے۔ یوٚت کال نہٕ نکاحٕکۍ سٲری مسائل پٔرِو، خانٛدارنہِ ہٕنٛدۍ حقوٗق پٔرِو، مےٚ کیٛاہ چھِ أمۍ سٕنٛدۍ حقوٗق، تب تک شادی مت کرو۔ اگر آپ لوگوں نے ایسا کیا تو یاد رکھ لینا، یہ آپ کے لیے تباہی اور بربادی، دونوں کے لیے بربادی اور تباہی کا ذریعہ بن جائے گا۔ اس لیے جب آپ لوگ نکاح کے مسائل پڑھو گے، میرے، مطلب، مےٚ کٕم چھِ خانٛدارنہِ ہٕنٛدۍ حقوٗق، خانٛدارنہِ کٕم چھِ شوہر سٕنٛدۍ حقوٗق، جب ہم ان چیزوں سے، ییٚلہِ أسۍ یِمو چیٖزو نِش گژھو زٲنیاب، وٲقف گژھو، تو آپ لکھ کے لے لو کہ ہماری زندگی کامیاب اور کامران بن جائے گی اور ہماری دنیا بھی بہتر بن جائے گی اور آخرت بھی بہتر بن جائے گی۔ اللہ تبارک و تعالیٰ ہم سب کو ہدایت فرمائے اور ہمیں نکاح کرنے کی بھی توفیق عطا فرمائے، مگر صحیح مسائلن پٮ۪ٹھ گوٚژھ اَسہِ نکاح تہِ گژھُن تہٕ یِمو چیٖزو نِش بچٲیِن اَسہِ پروردگار عالمین۔ اگر کٲنٛسہِ تہِ میٲنۍ کتھ بُرٕ آسہِ لٔجمٕژ، میں معافی چاہتا ہوں، برائے کرم مجھے معاف کرنا، مگر مےٚ زون مُنٲسِب تۄہہِ تام یہِ کتھ واتناونس۔ انشاءاللہ چھُ مےٚ یہِ تہِ اُمید، اگرچہِ تۄہہِ بُرٕ تہِ لگہِ میٲنۍ کتھ، مگر یِمو چیٖزو نِش کٔرِو تُہۍ پرہیز اور تُہۍ وٕچھِو سٲنۍ زندگی بنہِ کامیاب تہٕ کامران۔ اور اُمید چھُس تھاوان تُہۍ واتنٲیِو بیٚیِس تام تہِ یہِ ویٖڈیو، انشاءاللہ تمامن تام واتنٲیِو، شیئر کٔرِو تُہۍ یہِ ویٖڈیو۔ اتھ پٮ۪ٹھ چھِ مےٚ اُمید، کیازِ کانٛہہ رٕژ کتھ کٲنٛسہِ تام واتناوٕنۍ، یہ بھی فائدے مند کی بات ہوتی ہے۔ چلو، اللہ تبارک و تعالیٰ ہم سب کو سننے سے زیادہ عمل کرنے کی توفیق عطا فرمائے۔ آمین بجاہ النبی الامین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔